بیٚیہِ کۄرڈیل یُس چھُے نا ژےٚ بٔڑ۔ ادھر، ادھر۔ بیسِکلی یُس یہِ شیٖپ فارمِنگ چھِ، یہِ چھُ اکھ واسٹ سبجیکٹ اکھ۔ یہِ چھُنہٕ شیٖپ فارمِنگٕے یوت کینٛہہ، اتھ سۭتۍ چھُ ہارٹیکلچر جُڑِتھ، اتھ سۭتۍ چھُ ایگریکلچر جُڑِتھ، اتھ سۭتۍ چھُ فلوریکلچر جُڑِتھ۔ شیٖپ فارمِنگ سۭتۍ چھِ اَسہِ واریاہ بٮ۪نِفِٹس۔ شیٖپ فارمِنگ کرنہٕ خٲطرٕ اَسہِ گوٚو لگ بگ واریاہ ٹایم شیٖپ فارمِنگ کران۔ بیسِکلی یُس یہِ شیٖپ فارمِنگ چھِ، اَسہِ چھُ یُس یہِ نیچر چھُ، یہِ چھُ اَسہِ، بیسِکلی وی لو نیچر۔ اَسہِ چھُ پَنُن نیچر پرزرو کرنہٕ خٲطرٕ یِم چیٖز اینِملس ضروٗری تھاوٕنۍ، جیسے کہِ کاو چھِ، شیٖپ چھِ، باقٕے جانور چھِ۔ یہِ چھُ اَتھ کورِلیٹِڈ اکھ سبجیکٹ اکھ۔ ہمارے پاس بہت سارے قسم کے شیپس تھے، تو ہمارے پاس ساؤتھ ڈاؤن تھا، ہیمپشائر تھا، کانگڑی تھا، کورڈیل تھا، کشمیر میرینو تھا، تو کشمیر میرینو رنکلڈ تھا، پلین تھا، کراکل تھا۔ دین آفٹر ہم اسی نتیجے پہ آئے، اَسہِ دوٚپ أسۍ کرو، اَسہِ کوٚر یُس یہِ جینوٹایپ چھُ، پیور بلڈ لاین چھِ، اَسہِ دوٚپ أسۍ کرو تھوڑا أتھۍ پٮ۪ٹھ کٲم۔ پیور بلڈ لاین چھُ، اَسہِ دوٚپ أسۍ کرو تھوڑا أتھۍ پٮ۪ٹھ کٲم، تہٕ اَسہِ کٔر، یُس اَسہِ ہیمپشایر اوس، ساؤتھ ڈاؤن اوس، تہٕ یِم باسے نہٕ اَسہِ تیٖتیٛاہ، باسے نہٕ یِم تیٖتیٛاہ اَصٕل یِم کوالٹی کینٛہہ۔ تَمہِ پَتہٕ کوٚر اَسہِ کٲم، تَمہِ پَتہٕ کٔر اَسہِ، اَسہِ باسے زٕے کوالٹی چھِ زبردست، یِم گرو چھِ یِمَن وٕنکیٚنَس میٖٹ پرپز خٲطرٕ یِم گرو چھِ کران۔ تَتھ منٛز چھُ کشمیٖر میرینو، بیٚیہِ چھِ تَتھ منٛز اَسہِ کورڈیل۔ اَسہِ چھِ وٕنکیٚنَس زٕے قٕسم۔ بیسِکلی ٲسۍ سٲنۍ گرینڈ فادر اینسِسٹرز، تِم ٲسۍ شیٖپ فارمِنگ کران برونٛہہ۔ سُہ اوس یِہوٚے نارمل شیٖپس، تِم ٲسۍ نہٕ یِتھۍ کوالٹی شیٖپس کینٛہہ۔ کینٛہہ ٹایمہٕ برونٛٹھ کٔر اَسہِ کٲم، جمعہ نماز ٲس، اَتہِ لوٚگ آکشن أکِس شیٖپس، تہٕ ہیوٚت اَسہِ سُہ، تہٕ تھوٚو اَسہِ أکِس ہمسایہِ سٕنٛدِس گرس منٛز۔ تَمہِ پَتَے کوٚر اَسہِ تھوڑا ٹایمہٕ پَتَے، 5-6 رٮ۪تھ پَتہٕ کوٚر اَسہِ کٲم، اَسہِ دوٚپ أسۍ اَنو بیٚیہِ شیٖپس۔ یُتھُے اَسہِ شیٖپس أنۍ 20-25، دین آفٹر تَتھ منٛز گٔے اَسہِ واریاہ مارٹیلٹی۔ اَسہِ ٲس نہٕ تیٖژاہ ایکسپیٖریَنس کینٛہہ، شیٖپ فارمِنگ کِتھ پٲٹھۍ کَرو أسۍ، یِم کِتھ کٔنۍ، یِمَن کیٛاہ غذا چھُ دیُن، یِمَن کُس ٹیمپریچر گژھِ، ایٹماسفِیَر گژھِ آسُن۔ تہٕ اَسہِ گٔے واریاہ مارٹیلٹی ریٹ بَڑے اَسہِ۔ تَمہِ پَتہٕ کوٚر اَسہِ وارٕ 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 سٹارٹ، تہٕ گٔے اَسہِ لگ بگ آلموسٹ 8-10 ؤری کران شیٖپ فارمِنگ۔ تہٕ شیٖپ فارمِنگ خٲطرٕ، شیٖپ فارمِنگ پَتَے کٔر اَسہِ کٲم۔ شیٖپ فارمِنگ پَتہٕ چھِ أسۍ چھِ کران ہارٹیکلچر سۭتۍ تہِ، فلوریکلچر سۭتۍ تہِ، ایگریکلچر سۭتۍ تہِ۔ اِنکم چھِ، بہٕ وَنمو تۄہہِ، یُس یہِ سون ہیملیٹ چھُ، سٲنِس ہیملیٹس منٛز چھِ وٕنکیٚنَس لگ بگ 50 فیملیز اَتھ سۭتۍ جُڑِتھ۔ تِم چھِ، ییٚلہِ اَسہِ سٹارٹ کوٚر گۄڈٕنٮ۪تھ، کٔژ تام فیملیز آسہٕ اَتھ سۭتۍ۔ آز چھِ لگ بگ 50 فیملیز اَتھ سۭتۍ جُڑِتھ۔ یوٗتھ خٲطرٕ، یوٗتھ کے لیے یہی میسج ہے، آپ ڈپینڈنٹ نہ رہو کسی گورنمنٹ پہ۔ گورنمنٹ ایمپلائی چھِ ژھانڈان آز، دَپان چھِ اَسہِ گژھِ ہے نوکری مِلٕنۍ۔ ایگریکلچر ہے، اتنا واسٹ ایریا ہے ہمارے پاس، اتنے ریسورسز ہے ہمارے پاس۔ اللہ تعالیٰ نے ہمیں بہت چیزوں سے نوازا ہے۔ ہمارا نیچر ہے، ہمارا ایگریکلچر ہے، فلوریکلچر ہے، ہارٹیکلچر ہے، شیپ ہیں۔ تو بہٕ چھُس یِہوٚے اکھ میسج دِوان یوٗتھس، مہٕ روٗزِو ڈِپینڈنٹ اتھ گورنمنٹس پٮ۪ٹھ۔ Government is nothing to do anything for you. کیازِ کہِ گورنمنٹ چھُنہٕ تیٖتۍ، بہٕ ووٚنمو تۄہہِ، ییٚلہِ اَسہِ سٹارٹ کوٚر، اَسہِ اوس نہٕ تیوٗت سپوٹ کینٛہہ، ایکسپیٖریَنس تہِ ٲس نہٕ کینٛہہ۔ یُس ہسا یہِ شیٖپ فارمِنگ کٔر اَسہِ، تہٕ تَمہِ پَتَے گٔے کٲم، اَسہِ گٔے واریاہ زیادٕ پرابلمن ہُنٛد فیس پیوٚو اَسہِ کَرُن۔ تہٕ اَسہِ ہٲر نہٕ ہِمت مگر کینٛہہ۔ بہٕ وَنمو تۄہہِ، ییٚتہِ چھِ ڈپارٹمنٹ آف شیٖپ ہسبنڈری، یِم چھِنہٕ مدد کرنہٕ خٲطرٕ تیار کینٛہہ۔ یِم چھِ کران کٲم، یِمو چھِ کینٛہہ فیسز تھٲومٕتۍ، پانٛژھ شےٚ فیسز، بروکرز، یِمن یِم کانٛہہ تہِ، کوئی بھی پروگرام ہوگا، کچھ بھی ہوگا، میں گورنر سے یہی اپیل کرنا چاہوں گا کہ جو بھی سکیمز ہوتی ہیں ان کی، یِم چھِ گۄڈٕنٮ۪تھ تیٖتۍ ٹف تَتھ پروسیجر تھاوان، یُس نہٕ بِچور اکھ عام اِنسان کالِفاے چھُ ہٮ۪کان کٔرِتھ یُس ڈِسکالِفاے گۄڈٕنیتھٕے چھُ گژھان۔ تَتھ منٛز چھِ تِم پروسیجر آسان، گۄڈٕنیتھٕے چھِ تھاوان 50 کنال، 100 کنال زٔمیٖن۔ یُس اکھ پڑھا لکھا جوان چھُ، أمِس خٲطرٕ گژھن یِم پروسیجر آسٕنۍ، أمِس خٲطرٕ گژھِ نہٕ یہِ آسُن کینٛہہ کہِ یہِ گۄڈٕنیتھ گژھن أمِس تِم پروسیجر آسٕنۍ، یُس نہٕ یہِ کالِفاے چھُ ہٮ۪کان کٔرِتھ۔ یہِ چھُ گۄڈٕنیتھٕے ڈِسکالِفاے گژھان یِمن پروسیجرن پٮ۪ٹھ۔ یِمن خٲطرٕ گژھن واریاہ لیٖنٮ۪نٕس آسٕنۍ۔ اگر یہِ یژھان چھِ کانٛہہ کٲم کَرٕنۍ، گورمٮ۪نٛٹ گژھِ یِمَن واریاہ فیسلٹیٖز تَمہِ حال مہیا کَرُن۔ بہٕ وَنمو تۄہہِ، یُس یہِ سون شیٖپ ہسبنڈری چھِ، یہِ چھُنہٕ تَمہِ آیہِ کٲم کَران کینٛہہ۔ یِمو چھِ کینٛہہ نفر تھٲومٕتۍ، ان کا کوئی بھی پروگرام ہوتا ہے، وہی آگے ہوتے ہیں۔ جو پیشنیٹلی یہ کام کرتے ہیں، شیپ فارمنگ، ان کا کبھی نام ہی نہیں ہوتا ہے۔ تِم چھِنہٕ آسٲنی یِمَن پروگرامَن منٛز یا باقین چیٖزَن منٛز۔